مےٚ حظ دَزِ کِتاب وِتاب، بہٕ کیٛاہ حظ کَرٕ؟ مےٚ حظ چھُنہٕ فیٖس دِنۍ، أسۍ حظ چھِنہٕ گٔنٛزۍ بار بار نِنۍ فیٖس۔ أسۍ حظ چھِ واریاہ غریٖب۔ أمۍ سُنٛد ساے کر میانہِ خۄدایا، أمِس بِچارِ ہُنٛد ساے کر جالہٕ، یہِ چھے مُسافِر۔ أمِس حظ چھِ زٮ۪و گٔمٕژ نٮ۪نٛگلِتھ، یہِ نہ چھُنہٕ کِہیٖنۍ ہٮ۪کان ؤنِتھ، مےٚ روٗد نہٕ کِہیٖنۍ أنٛدٕرۍ کِنۍ، یہِ چھَنہٕ ہٮ۪کان ؤنِتھٕے یِوان۔ ساروی کھۄتہٕ بوٚڑ بار مسلہٕ چھُ بیٚیہِ یہِ تہِ، ییٚتہِ چھِ یِم پنٛچ تہٕ سرپنٛچ چھِ، یِمو کٔرۍ یِم غریٖب واریاہ نظر انداز۔ یِمن چھِ دِوان گورمٮ۪نٛٹ وٕنکیٚنَس IYKس اکھ، تَتھ چھِ یِمن 2-2 لَچھ رۄپیہِ دِوان گورمٮ۪نٛٹ۔ وَلو سورُے بیگ، کِتاب وِتاب، کانٛہہ قٕصَے نہ حظ چھُنہٕ بَچیومُت۔ اَتہِ ٲسۍ قرآن ورآن تہِ اوس یہِ پَران، تِم تہِ چھِ اَنٛد ہٮ۪تھ حظ دٔتۍمٕتۍ۔ ناظرین، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں جو ترکولبل پٹن میں پیش آیا ہے۔ ناظرین، اس وقت ہم وہیں پہ موجود ہیں۔ مہربانی کر کے جو بھی اس ویڈیو کو دیکھتا ہے، اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس فیملی کو مدد ہو جائے۔ ناظرین، یہ فیملی جو ہے، یہ شیڈ میں رہ رہے تھے، اپنی زندگی شیڈ میں بسر کر رہے تھے، لیکن اچانک شیڈ میں آگ نمودار ہوا ہے، جس کی وجہ سے ان لوگوں کو بہت سارا نقصان ہوا ہے۔ اب ان لوگوں کے پاس کھانے پینے کے لیے بھی کچھ نہیں رہا ہے۔ اب یہ لوگوں سے یہی گزارش کر رہے ہیں، مہربانی کر کے ہمیں مدد کیجیے۔ چلیے ناظرین، سب سے پہلے میں آپ لوگوں کو فیملی سے ملاؤں گا، فیملی کا کیا کچھ کہنا ہے اس کے حوالے سے، اس کے بعد ہم بات کرتے ہیں۔ أسۍ حظ چھِ واریاہ غریٖب۔ أسۍ حظ چھِنہٕ بَنان بَتہٕ پھوٚل۔ مےٚ حظ چھِنہٕ لاگَن لایق تہِ نہٕ پَلَو۔ مےٚ حظ چھِ گژھان موج مٔزوٗرِ۔ أمِس حظ چھِ وٕنکیٚنَس پٮ۪وان کھٮ۪نہٕ خٲطرٕ اَنُن یہِ بَتہٕ وَتہٕ۔ اَدٕ حظ چھِ أسۍ کھٮ۪وان، نَتہٕ حظ چھِنہٕ أسۍ کِہیٖنۍ۔ مےٚ حظ دَزِ کِتاب وِتاب، بہٕ کیٛاہ حظ کَرٕ؟ مےٚ حظ چھُنہٕ فیٖس دِنۍ، أسۍ حظ چھِنہٕ گٔنٛزۍ بار بار نِنۍ فیٖس۔ أسۍ حظ چھِ واریاہ غریٖب۔ ناظرین، یہاں پہ کچھ مقامی لوگ بھی موجود ہیں، ہم انہی سے جاننے کی کوشش کریں گے کہ آخر کار کیا کچھ ہوا تھا ان کے ساتھ۔ ؤنِو حظ تُہۍ۔ ہیلو، السلام علیکم۔ بہٕ ہسا چھَس ہمساے، خۄدایَس پَتھ کِہیٖنۍ چھُنہٕ۔ بہٕ چھَسے واقف اَتھ۔ یہِ چھے راہی مُسافِر، یِم ٲسۍ مٔزوٗرِ۔ أمِس چھُ گوٚمُت یہِ نار ظٲہِر ییٚتہِ أنٛدٕرۍ کِنۍ سۄکھمَکھَے۔ گوٚو، یِم چھِ دۄنوَے بٲژ مٔزوٗرۍ کران۔ آ، مٔزوٗرۍ کران۔ یِمن ورٲے چھِ حظ یِمن بیٚیہِ کُنہِ جایہِ نہ، نہ، کِہیٖنۍ نہٕ، خۄدایَس پَتھ اگر کِہیٖنۍ چھُ۔ مکان تہِ نہٕ کِہیٖنۍ۔ کِہیٖنۍ نہٕ، کیٛاہ پھۄلا وَٹَس پٮ۪ٹھ بَنومُت یُتھ دامبٕرۍ ڈوکہٕ۔ بیٚیہِ چھُکھ یہِ، یَتھ روٗدُکھ نہٕ أنٛدرٕ کِہیٖنۍ، پَچہِ نہٕ کینٛہہ نہٕ، ژھوٚرُے، ژھوٚرُے۔ پَچہِ وَچہِ دَزَکھ۔ وۄنۍ کیٛاہ چھِو تُہۍ یَژھان لوٗکَن وَنُن؟ أمِس بِچارِ کٔرۍتو یِم دادا کینٛہہ، أمۍ سُنٛد سایہِ ژھٲنٛڈتو، زَن ژھٲنٛڈِو خۄدایَس کُن گٔژھتو، أمۍ سُنٛد سایہِ کٔرۍتو، مےٚ چھُ سٮ۪ٹھاہ دِلَس أمۍ سُنٛد دِل کرٛوٚہ چھُ یوٚتُے، یہِ چھُ نیران یِہوٚے مُسافِرا، یہِ چھُ نَو شُرۍ ہٮ۪تھ۔ ہَے خۄدا۔ یہِ چھےٚ سٮ۪ٹھاہ مُسافِر گٔمٕژ، میٛانہِ خۄدایا۔ أمۍ سُنٛد سایہِ کر، میٛانہِ خۄدایا۔ أمِس بِچارِ ہُنٛد سایہِ کر جالہٕ، یہِ چھے مُسافِر۔ أمِس حظ چھِ زٮ۪و گٔمٕژ نٮ۪نٛگلِتھ، یہِ نہ چھُنہٕ کِہیٖنۍ ہٮ۪کان ؤنِتھ، مےٚ روٗد نہٕ کِہیٖنۍ أنٛدٕرۍ کِنۍ، یہِ چھَنہٕ ہٮ۪کان ؤنِتھٕے یِوان۔ أمۍ سُنٛد سایہِ کر، میٛانہِ خۄدایا، چھے مُسافِر، نۄم شُرۍ ہٮ۪تھ سٮ۪ٹھاہ مُسافِر۔ أمِس نہٕ چھُے پَتہٕ کَتھ نہٕ برٛونٛہہ کَنہِ، یہِ چھےٚ ضایہِ گٔمٕژ نۄم شُرۍ ہٮ۪تھ۔ یِم چھِ آسان مُسافِر سٕنٛدۍ پٲٹھۍ یِوان شامَس اورٕ زٕ بٲژ، اَنان یِمَن شُرٮ۪ن اوس دِوان، اوسُکھ أتی رٔنِتھ۔ تہٕ نٮ۪صٕف رٲژ ٲس کَران اورٕ یہِ تیار، راتھ بَنیوس نہٕ کِہیٖنۍ، ٲس پھیران گَرٕ گَرٕ۔ نۄمَن شُرٮ۪ن مےٚ دیٖتو بَتہٕ پھوٚل، چایہِ دام اوٚنُن پَتہٕ اورٕ یورٕ، ییٚلہِ نہٕ ییٚتہِ کٲنٛسہِ پانَس اوس، أمِس کیٛاہ دِن ییٚتہِ؟ دِنَس کیٛاہ؟ ییٚلہِ ہمساے تہِ ٲسۍ ییٚتہِ، گامٕے اوس یُتُے غریٖب، أمِس کیٛاہ دِن؟ تُہنٛدِ وننُک غرض چھُ یہِ کہِ ییٚتہِ یُس یہِ گام چھُ، یہِ چھُ سٲلِم، مطلب، لو لیولہِ پٮ۪ٹھ۔ غریٖب، آ، غریٖب سٲلِم گام۔ أمِس کُس کَرِ مدد؟ أمِس کُس دِیہِ؟ راتَس ٲس وۄنۍ أتی ننٛڈرَسٕے کَران تُرٕ کۄکرِ۔ ٲس أتی بِہِتھ أنٛدرٕ کَنہِ۔ وۄنۍ کیٛاہ کَرٕ ہَس بہٕ؟ ییٚلہِ نہٕ مےٚ پانَس اوس، بہٕ چھَس مۄنٛڈ، أمِس کیٛاہ کَرٕ؟ گوٚو وۄنۍ یہِ چھِ، تہِ چھِ أمِس یِہوٚے شَڈٕے چھُ، باقٕے چھُنہٕ أمِس۔ نہ، خۄدایَس پَتھ نہٕ کِہیٖنۍ أمِس شَڈٕ وَرٲے، نہ زٔمیٖن، نہ کینٛہہ، نہ کینٛہہ، نہ پَرَن۔ یہِ دیُت حظ یَتَتھ یہِ اوٚڑ گَز نِمو ہمسایو، پَتہٕ بَنووُن یہِ کَوَٹَن، ییٚلہِ نہٕ کِہیٖنۍ اوسُس۔ ٲس پھیران، گَرا ٲس ہۄتھٕے پٲر بَناوان، گَرا یَتُے۔ پَتہٕ دیُتہَس نوٚمُے ہمسایو یَتَتھ یہِ پٔرٕنۍ گاسہٕ کھنٛڈ، اَتھ بَنایَن یہِ شَڈٕ۔ اَتھ روٗدُس نہٕ کِہیٖنۍ، سۄکھمۄکھَے گوٚوُس أنٛدرۍ کِنۍ نار ظٲہِر۔ یہِ چھے سٮ۪ٹھاہ مُسافِر، أمۍ سُنٛد سایہِ کٔرِو جَل۔ زَن گٔژھِو خۄدایَس، رسوٗلِ خۄدایَس کُن، أمۍ سُنٛد سایہِ کٔرۍزیو۔ شُکریہ۔ أمِس چھِ گٔمٕژ زٮ۪وٕے نٮ۪نٛگلِتھ۔ یہِ چھَنہٕ ہٮ۪کان کِہیٖنۍ وۄنۍ ؤنِتھ۔ أمِس چھُنہٕ راتھ روٗدمُت بقایاتٕے، تورٕ یِتھ سُہ مور أمۍ پان، أمۍ تھوٚو نہٕ مَس کَلَس منٛز، أمِس چھُ اوٚش تہِ ہوٚکھمُت، أمِس چھِ گٔمٕژ یَوٕنۍ اَنٛگلہِ تہِ چھَنہٕ ہٮ۪کان یِمَن شُرٮ۪ن ہٕنٛدۍ مۄکھٕ کَتھٕے کٔرِتھ۔ یہِ چھِ سٮ۪ٹھاہ پسمانٛدٕ گٔمٕژ۔ خۄدایا۔ کِتھ کٔنۍ لوٚگ تۄہہِ نار؟ تۄہہِ کِتھ کٔنۍ لوٚگوُ پَتہ پَتہٕ، اَسہِ چھُ نار لوٚگمُت شیڈَس؟ نار حظ، اَسہِ حظ لوٚگ یِتھَے پٲٹھۍ، اَسہِ چھَنہٕ پَتہ کِہیٖنۍ، أسۍ حظ ٲسۍ کامہِ درٛامٕتۍ، مگر أسۍ ییٚلہِ توٚت وٲتۍ، پَتہٕ آو اَسہِ فون، دوٚپُکھ کیٛاہ دٔلیٖل، فونَس پٮ۪ٹھ آو تۄہہِ ہسا، ییٚتہِ ہسا دوٚدُو نار۔ پَتہٕ ہسا آیہِ أسۍ، ییٚتہِ ہسا اوس شَڈ سورُے دوٚدمُت، اَسہِ نہ حظ اوس کِہیٖنۍ روٗدمُت۔ اَسہِ ٲس نالچہِ ژَجہِ تَنہِ دَزمَژٕ، یہِ اَسہِ نٲلۍ اوس تی اوس بَچیومُت۔ مگر وۄنۍ چھُنہٕ اَسہِ کِہیٖنۍ، نہ چھِ پَران نہ کینٛہہ، نہ چھِ کانٛہہ سہارا۔ أسۍ چھِ یہِ پریشٲنی منٛز، وٕنکیٚس چھِ اَسہِ پریشٲنی۔ رات کٮ۪ن ژۄن پَہرَن چھُنہٕ آرام آمُت کِہیٖنۍ۔ راتَس ٲسۍ أسۍ روٗدَس نۄم بَچہِ ہٮ۪تھ ٲسٕس پریشان۔ کھیوٚن چیوٚن تہِ چھُنہٕ رات پٮ۪ٹھ کوٚرمُت کِہیٖنۍ، استعمال کِہیٖنۍ ٹوٹل۔ وۄنۍ کیٛاہ چھِو تُہۍ یَژھان؟ أسۍ چھِ وَنان لوٗکَن، اَسہِ کٔرۍتو مَدَد۔ اگر کٲنٛسہِ گژھِ آر خۄدایَس کُن گژھن، اَسہِ دِن رۄپیہِ، اگر 5 رۄپیہِ 10 رۄپیہِ اَتھٕ واتٮ۪کھ، خۄدایَس کُن گژھن، اَسہِ کَرَن مَدَد۔ أسۍ چھِ وٕنکیٚنَس أسیٖر۔ بہٕ چھَس شُرۍ ہٮ۪تھ گِرفتار گٔمٕژ۔ وَن سا بھیا، کیٛاہ دٔلیٖل چھِ؟ آز حظ چھِ وَنٛدٕ، اَسہِ حظ ہیوٚتُن یَتھ ڈوکَس نار، أسۍ حظ چھِ واریاہ غریٖب۔ اَسہِ حظ چھِنہٕ کٕہٕنۍ کینٛہہ مَدَد کَران۔ وۄنۍ حظ اگر یِم لُکھ مَدَد کَران، اَسہِ حظ کَران مَدَد۔ أسۍ حظ ٲسۍ سکوٗل پَران، اَسہِ حظ چھِنہٕ فیٖس تہِ بَنان کِہیٖنۍ، أسۍ حظ چھِ واریاہ غریٖب۔ اَسہِ حظ ہیوٚتُن ڈوکَس راتھ نار، اَسہِ حظ لٔج نہٕ پَیی اَتھ کَپٲرۍ ہیوٚتُن نار۔ اَتہِ حظ روٗد نہٕ کِہیٖنۍ بقایات، اَتہِ حظ روٗزۍ اَسہِ سٲنی یٲتۍ پَلوٕے یٲتۍ حظ روٗدۍ بقایات، باقٕے حظ دوٚد سورُے۔ ژٕ کیٛاہ چھُکھ کَران پانہٕ وٕنکیٚنَس؟ بہٕ حظ اوسُس پَران، مےٚ حظ چھِنہٕ فیٖس تہِ وٕنکیٚس کِہیٖنۍ پانَس۔ أسۍ حظ چھِ ترٛےٚ بٲے بارٕنۍ، أسۍ ٲسۍ ترٛٮ۪نوَے پَران۔ اَسہِ حظ چھِنہٕ کِہیٖنۍ گَرَس منٛز وٕنکیٚس۔ أسۍ حظ چھِ یِمَن لُکَن کَران گُزٲرِش سٲلمَن، اَسہِ دِیِو حظ کینٛہہ، ییٚمِس واتہِ اَتھَس منٛز 10 رۄپیَن، 5 رۄپیَن، اگر أسۍ مَدَد کَران، تِم حظ کَران خۄداے سٕنٛدِ طرفہٕ مَدَد واریاہ کینٛہہ۔ ناظرین کرام، آپ لوگوں نے یہ دکھ بھری کہانی سنی ہوگی۔ اب میں آپ سبھی سے یہ گزارش کرتا ہوں، خدا کے لیے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ یہ ویڈیو ہر ایک تک ضرور جانا چاہیے اور اس غریب فیملی کو مدد ہونا چاہیے۔ بھائی ہم سے بات کرنا چاہتا ہے، یہ اس کا کیا کچھ کہنا ہے ان کے حوالے سے، یہ جاننا بہت ضروری ہے۔ چلیے ناظرین، سب سے پہلے ہم اس کے ساتھ بھی بات کریں گے۔ وَن حظ بھیا۔ ہاں بھیا، وَن حظ کیٛاہ دٔلیٖل چھِ، یِمَن کِتھ کٔنۍ لوٚگ نار ییٚتہِ؟ أسۍ حظ چھِ ییٚتہِ گامَس منٛز روزان حظ۔ أسۍ چھِ یِمَن ہمساے حظ۔ ٹھیٖک۔ تہٕ یِمَن گوٚو اچانک حظ نار ظٲہِر، یِم ٲسۍ درٛامٕتۍ صُبحٲے مٔزوٗرۍ، بیٚیہِ ٲسۍ یِمَن یِم بَچہٕ زٕ حظ، یِم ٲسۍ سکوٗل درٛامٕتۍ۔ تہٕ یِمو اوس صُبحٲے شاید اَتہِ کانٛگٕر ٲسا پیٚمٕژ، کیٛاہ اوسا گوٚمُت، تہٕ اَتہِ اوس گوٚمُت پَتہٕ یہِ نار ظٲہِر۔ تہٕ تَمہِ کِنۍ ہیوٚک نہٕ یہِ پَتہٕ کٲنٛسہِ ژھٮ۪تہٕ کٔرِتھ، ژھٔنرٲیِتھ کِہیٖنۍ۔ یِمَن یُس بِستَر اوس اَتہِ، کِتاب آسہٕ تہٕ بیٚیہِ یہِ باقٕے لاگٕنۍ پَلو ٲسۍ، یِمَن دٔدۍ یِم سٲلمہٕ۔ بیٚیہِ چھُ مسلہٕ یہِ، ساروی کھۄتہٕ بوٚڑ بار مسلہٕ چھُ یہِ، یِمَن وٲتۍ تقریٖباً 10 ؤری ٹِن شیڈ بَناوان تہٕ لوٗران، ٹِن شیڈ بَناوان تہٕ لوٗران۔ یِمَن چھَنہٕ زٔمیٖن ؤمیٖن ٹوٹلی کِہیٖنۍ۔ یِتھ پٲٹھۍ یِم وٕنکیٚنَس مین بَسان چھِ، یہِ چھُ فٕلَڈ ایریا۔ تہٕ اوترٕ دوٚپُکھ مٔنٛزۍ یہِ فٕلَڈ تُلو تھوٚد تہٕ یِم ژاے تھارِ، یِم ٲسۍ گژھان، یِم آے اَسہِ نِش تہِ، تۄہہِ ما چھو پَرَن کُنہِ جایہِ، اَسہِ دِیِو پَرَن۔ مے بی اَسہِ ٲس پَرَن تہٕ سُہ تہِ اوس فٕلڈَسٕے منٛز سَہَن تہِ۔ تَمہِ مٔزیٖد وٲتۍ یِمَن یِم 10 ؤری بَناوان ٹِن کواٹر، ڈوکان، لوٗران تہٕ بَناوان، لوٗران تہٕ بَناوان۔ ساروی کھۄتہٕ بوٚڑ بار مسلہٕ چھُ بیٚیہِ یہِ تہِ، ییٚتہِ چھِ یِم پنٛچ تہٕ سرپنٛچ چھِ، یِمو کٔرۍ یِم غریٖب واریاہ نظر انداز۔ یِمَن چھِ دِوان گورمٮ۪نٛٹ وٕنکیٚنَس AYKS اَکھ، تَتھ چھِ یِمَن 2-2 لَچھ رۄپیہِ دِوان گورمٮ۪نٛٹ۔ تہٕ ییٚتہِ آے یِم واریاہ نظر انداز کرنہٕ، تہٕ ییٚتہِ کھے تِم بَڑیو بَڑیو۔ یِم أمیٖر چھِ، یِم چھِ دِوان پَتہٕ یِمَن پنٛجَن تہٕ سرپنٛجَن یِم رِشوت رۄپیَس 20,000، رۄپیَس 30,000 یا 50,000، یِم چھِ یِم کیس اَنان تہٕ تھاوان پَتہٕ پانَس۔ مگر یِم غریٖب چھِ پٮ۪وان ییٚتی، یِمَن غریٖبَن چھِنہٕ پَتہٕ کٕہٕنۍ مقصد تہٕ مُدا آسان، یِم چھِ پٮ۪وان لاسٹَس أتی حظ یِم غریٖب۔ مے بی اگر یِمَن مکان کَمرٕ آسہِ بَنٲیِتھ سپیشَل پٲٹھۍ، تہٕ مے بی ییٚتہِ ہیٚکن نہٕ گٔژھِتھ حظ کِہیٖنۍ۔ بَس یِہوٚے حظ مسلہٕ۔ اچھا، ایڈمنسٹریشنَس خٲطرٕ کیٛاہ میسیج چھِ چٲنِس یَتھ ڈسٹرکٹ بارہمولہ یا DC Baramulla چھِ ڈاکٹر سحرش اصغر، تٔمِس کیٛاہ چھُکھ ژٕ یَژھان وَنُن؟ تٔمِس خٲطرٕ چھِ اَسہِ سٲنۍ میسیج یہِ کہِ تُہۍ اگر یَتھ دورٕ کٔرِو تُہۍ یَتھ زٲڑۍ محلَس منٛز، ییٚتہِ چھِ واریاہ غریٖب، بیسِکلی چھِ یہِ بیکوٲرڈ علاقہٕ واریاہ۔ ییٚتہِ چھِ واریاہَن مُشکِلات، یَتھ زٲڑۍ محلَس یِوان واریاہ مُشکِلات، کیٛاہ رَب چھِ وۄتھان، تُہۍ وٕچھِو پانَے کوٗتاہ روٗد چھُ پٮ۪وان تہٕ رَب چھِ وۄتھان۔ تہٕ واریاہ مُشکِلات چھِ ییٚتہِ۔ تہٕ ساروی کھۄتہٕ چھِ ییٚتہِ بوٚڑ بار مسلہٕ ییٚتہِ یِم ییٚتہِ غریٖب چھِ، یِم چھِ کٔرمٕتۍ یِمو پنٛجو تہٕ سرپنٛچو بیٚیہِ DDCو واریاہ نظر انداز۔ یِم چھِ بٕتھِ رَٹان یِم پونٛسہٕ تہٕ یِم چھِ کَران بٕتھے پَتہٕ مینیج اورٕ یورٕ، مگر یِمَن غریٖبَن تام چھِنہٕ واتان کِہیٖنۍ۔ دوٚیِم مسلہٕ، اگر ییٚتہِ غریٖب چھِ، یِمَن چھِنہٕ AY چٔنٛدی، یِمَن چھِ گورمٮ۪نٛٹ دِوان توٚمُل، سُہ چھِ یِمَن دِوان APL rates منٛز توٚمُل۔ گوٚو یِمن غریٖبن چھِ APLس منٛز دِوان۔ APLس منٛز توٚمُل دِوان۔ یِمن چھِ آسان اکھ بٲژ لِسٹ یَتھ منٛز کارڈَس منٛز درٕج، تہٕ باقٕے پانٛژھ بٲژ چھِنہٕ آسان لِسٹَس منٛز کِہیٖنۍ۔ یِمن چھِ پَتہٕ أکسٕے بٲژَس یِوان توٚمُل دِنہٕ، اَدٕ نیٖرِو سا، دِیِو سا 200 رۄپیہِ، أسۍ کَرو پَتہٕ تۄہہِ بٲژ ایڈ، تِمن مِلیو پَتہٕ تۄہہِ نوٚو راشن۔ ییٖژاہ پرابلم چھِ یَتھ زٲڑۍ محلَس۔ میٛٲنۍ گُزٲرِش چھِ کہِ اگر تِم یِہَن، تِم کَرَن یَتھ زٔڈۍ محلَس دورٕ۔ چھَکھ بۄن، چھَکھ بۄن۔ ییٚتہِ چھِ واریاہ مُشکِلات۔ ییٚتہِ سکوٗلَس منٛز تہِ چھِ واریاہ مُشکِلات۔ سکوٗل چھِ ییٚتہِ، تَتھ تہِ چھِ آب دُنیاہُک آسان، تَتھ منٛز چھِنہٕ ہٮ۪کان 3 رٮ۪تھ 4 رٮ۪تھ بَچہٕ اِنسان پٔرِتھٕے۔ آصفہ، أنٛدٕرۍ دورٕ، أنٛدٕرۍ ییٚتٮ۪ن۔ آصفہ۔ یا ایڈمنسٹریشنس، ییٚمہِ کٮ۪ن گامکِس مُتعلِق، گامَس مُتعلِق اوسوا تۄہہِ کُنہِ جایہِ ایپلِکیشن ترٛٲومٕژ؟ اَسہِ چھِ واریاہ ایپلِکیشن ترٛایمَژ، ییٚتہِ چھِ واریاہو یِمو زِٹھیو واریاہو ایپلِکیشن ترٛایمَژ، واریاہ جِدوجہد کوٚرمُت، لیکِن یوٚت تام ووت نہٕ آز یَتھ زٲڈۍ محلَس منٛز ایڈمنسٹریشن، کٕہٕنۍ آوٕے نہٕ آز تام یور نظر دِنہِ۔ تہٕ واریاہ سون اوس وۄنۍ سہلٕے، مگر یِم غریٖب لُکھ، یِم چھِ بَچہٕ، یِم چھِ سکوٗل گژھان، یِم چھِنہٕ ہٮ۪کان بِچٲرۍ سکوٗل تہِ وۄنۍ پٔرِتھ کِہیٖنۍ۔ وۄنۍ اگر بیٚیہِ ٲس میٛٲنۍ لُکَن یِم یہِ وٕچھان آسَن یہِ ویٖڈیو، مہربٲنی تہٕ مہربٲنی کٔرِتھ، تِم کٔرِنۍ اَتھ یہِ ویٖڈیو شِیر، تہٕ بیٚیہِ کٔرِنۍ یِمَن غریٖبَن بِچارَن رۄپَے 2 رۄپیہِ خرچ، 5 رۄپیہِ، یہِ تِمَن ہُہ یی، تِم کٔرِنۍ یِمَن مدد، تاکہِ یہِ پَرنایہِ یِمَن دۄن بَچَن تہٕ بیٚیہِ کَرِ یہِ پَنُن روزگار تہِ اَصٕل پٲٹھۍ۔ آصفہ، ہُہ کیٛاہ ہُپٲرۍ آیہِ دَزان، آصفہ۔ ترٛٲیِو تُہۍ یِم پَلو بۄن۔ بَرا، بَرا۔ دِیِو یِمَن آب۔ او، أنٛدٕرۍ تہِ آیہِ دٔدۍ مٕتۍ سورُے۔ سایڈَس منٛز۔ ہاے، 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 ہاے۔ تہٕ یِمَن بِچارَن حظ۔ یِمَن بِچارَن اوس نہٕ راتَس ہُم آصفہ۔ جگہ۔ وۄنۍ ٲسۍ یِم ییٚتی حظ پٮ۪ٹھٕ کَنۍ حظ شیٚنگمٕتۍ۔ یِتھَے پٲٹھۍ روٗد حظ۔ ییٚمِس بِچارَن یِمَن چھِ پَلَو حظ لٲگِتھ باقیَن حظ بِچارَن۔ یُس یِمَن لٲگِتھ اوس نہ حظ یوٗنِفارم، سُے چھُ حظ بَچومُت۔ رُکِو، رُکِو، رُک، رُک، رُک۔ یہِ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ کٔرِو یِمَن بِچارَن مدد، اگر کانٛہہ 10 رۄپیہِ، 5 رۄپیہِ، 50 رۄپیہِ۔ ژٕ روز یوکُن۔